السلام عليكم ورحمة الله وبركاته. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه ومن تبعه بإحسان إلى يوم الدين. اللہ تعالیٰ سُنٛد چھُ فضل، کرم، احسان، ییٚمۍ أسۍ یِمن کینٛژن ایامن اندر تجوید القرآن الکریمُک کینٛہہ دروس پانہٕ ؤنۍ پرنُک، ہیٚچھنُک اکھ أکِس سۭتۍ بِہِتھ موقعہٕ عطا فراہم کوٚر۔ الحمدللہ، اللہم لک الحمد و لک الشکر۔ تہٕ از چھِ کوٗشِش کرو أسۍ أزکِس یَتھ کلاسَس اندر، مختصر یُس کلاس چھُ، تطبیق یعنی عملی طور پرنٕچن، یَتھ اندر أسۍ انشاءاللہ سورۃ الفاتحہ لیکھو تہِ، کیازِ یُس ام الکتاب سبع المثانی بار بار پرن واجیٚنۍ یِم آیات چھِ، سورۃ الفاتحہ لیکھون تہِ أسۍ انشاءاللہ۔ اور تَمہِ پتہٕ پرو أسۍ بیٚیہِ تہِ کینٛہہ سورٕ یِم أسۍ، یَتھ منٛز أسۍ یِمن مُختٔلِف پننٮ۪ن قواعد و ضوابط أسۍ پٔرۍ، تِمن ہٕنٛز گژھِ مشق تہِ بإذن اللہ عز وجل۔ نعم۔ اکھ سورہ مبارکہ لیکھون أسۍ ییٚتٮ۪ن سورۃ الفاتحہ انشاءاللہ۔ چونکہ یہِ چھُ اللہ تعالیٰ سُنٛد فرمان کہِ ییٚلہِ ہسا قرآن ٲسِو پران، وَإِذَا قَرَأْتَ الْقُرْآنَ فَاسْتَعِذْ بِاللَّهِ مِنَ الشَّيْطَانِ الرَّجِيمِ۔ تہٕ اعوذ باللہ من الشیطان الرجیم، یہِ چھَنہٕ آیت قرآنٕچ کینٛہہ یۄس أسۍ پران چھِ، یہِ چھِ یعنی سُنت پرٕنۍ۔ تَمہِ موٗجوٗب لیکھو أسۍ ییٚتٮ۪ن یہِ، یَتھ منٛز چھُ بعضے پرنَس منٛز گژھان غلط۔ اعوذ باللہ من الشیطان الرجیم۔ اگر أسۍ لیکھان آسہِ، نہ۔ بسم اللہ الرحمن الرحیم۔ چونکہ ییٚتہِ لیکھو أسۍ یَس یَس زبر، یعنی یُس ہمزہ وصلی چھُ آسان، یُس نہٕ اصلی ہمزہ چھُ آسان کِہیٖنۍ، سُہ تہِ ییٚتٮ۪ن انشاءاللہ ممیز کرنہٕ نِشٲنی سۭتۍ انشاءاللہ۔ الرحمن الرحيم. وإياك طیب۔ یُس یہِ الحمدُک الف چھُ گۄڈٕنیُک، یہِ چھُنہٕ اصلی الف کینٛہہ، یہِ چھُ وصلی الف، یعنی ہمزہ وصلیہ۔ یُس ییٚتہِ زبر چھِنہ آسان پٮ۪ٹھ کَنۍ، یہِ دِمو أسۍ یَتھ ریڈ کلرٕ سۭتۍ۔ کَمہِ موٗجوٗب؟ کہِ یہِ نسا چھے یہِ اصلی یَتھ زبر۔ اگر ہسا یہِ یَتھ سۭتۍ سیوٚدُے پکو، تیٚلہِ چھُنہٕ یہِ الف بِچار پرنُے اور الف تہِ زبر تہِ کَتہِ روزِ؟ اَوَے یُس یہِ زبر تَتھ تھٲو، یہِ چھِ تَوَے تھٲو ریڈ کلرٕ سۭتۍ۔ لِلّٰهِ۔ را چھِ زبر، رب تشدیٖد، بیٚیہِ چھِ زیر۔ رب العالمین۔ پتہٕ چھِ أسۍ ییٚتٮ۪ن رُکان آیتہٕ کہِ وجہ عالمین۔ اور یۄس یہِ ہمزہ چھِ، یَتھ أسۍ ییٚتہِ پران، اَتھ چھِنہٕ ایز پٔر روٗل زبر کِہیٖنۍ۔ یہِ چھُ ہمزہ وصلی۔ تَمہِ موٗجوٗب تھوٚو اَسہِ اَتھ ریڈ کلر سۭتۍ زبر دِتھ۔ اور چوٗنٛکہِ یہِ چھُ را حرف شمسی، ییٚلہِ حرف شمسی پتہٕ اَسہِ حرف، اَسہِ چھُنہ مطلب کانٛہہ دَپہِ حظ، ییٚتٮ۪ن کیٛازِ تھوٚو تۄہہِ لامَس لیکھِتھ کیٛاہ؟ سکوٗن۔ اگر ییٚتٮ۪ن تہِ الف لام ال، چلو ہمزہ چھُ نقلی زبر پٮ۪ٹھ کَنۍ، لامَس چھُ ییٚتٮ۪ن سکوٗن لیکھِتھ، ییٚتٮ۪ن تہِ اگر أسۍ یہِ الف لام ال اوس، ییٚتٮ۪ن تہِ تھوٚو تۄہہِ یَتھ نقلی زبر فی الحال، مگر یَتھ لامَس کوٚروٕ تۄہہِ کِہیٖنۍ، اَتھ کیٛازِ تھوٚو تۄہہِ سکوٗن؟ تَتھ چھُ وجہ اختصار چھُ تھاوُن یاد، یہِ چھُ آفتاب، یہِ چھُ آفتاب۔ اور یہِ کیٛاہ چھِ؟ أسۍ تھاوُن یہِ زوٗنہِ سۭتۍ یِتھ پٲٹھۍ شکل، نتہٕ بَنہِ تیُتھ۔ ییٚلہِ تارک چھِ آسان دۄہلہِ، نہ، دۄہلہِ کَتہِ یِن تۄہہِ تارک اَتھِ؟ کِنہٕ تۄہہِ چھُ یِوان دۄہلہِ تارک اَتھِ؟ نہ۔ یہِ چھُ، یہِ ہسا یہِ، اَسہِ کَر یِن تارک اَتھِ حظ؟ راتھ کیُتھ، چھا ٹھیٖک؟ ہمیشہِ گژھِ تھاوُن یاد، یُس الف لام ال چھُنہ آسان، یہِ ال، الف لام ال۔ یُس یہِ لام چھُ، یہِ تھٲیتون تُہۍ is equal to star. یہِ کَتھ برابر چھُ؟ یہِ کَتھ برابر چھُ؟ الف لام الُک لام کَتھ برابر چھُ؟ تارکَس برابر۔ تارک چھا دۄہلہِ یِوان اَتھِ کِنہٕ راتھ کیُتھ یِوان اَتھِ؟ الف لام ال پتہٕ یُس تہِ لیٹر آو، یعنی الف لام ال چھُ اَسہِ اَکھ نہ سُہ کیمِکل لیبارٹری چھِنہ اَسہِ آسان کانٛہہ لیبارٹری، لیبارٹری منٛز ییٚلہِ کُنہِ، مطلب، أسۍ چھِ کران بلڈس ٹیسٹ، چھِنہ کران؟ پتہٕ چھِ أسۍ کُنہِ ٹیوٗبس منٛز ترٛاوان بلڈ، تَمہِ پتہٕ چھِ نہ پٮ۪ٹھٕ ترٛاوان کینٛہہ کیمِکلز، پتہٕ ییٚلہِ تَتھ رِیَکشن چھِ گژھان، سُے چھُ آسان رِزلٹ۔ تُہۍ مٲنۍ تو، یہِ چھُ اَسہِ یہِ الف لام ال، یہِ چھُنہ، یہِ چھُ اَسہِ کیمِکل۔ اور ٹیسٹ کَتھ چھِ أسۍ کَرُن؟ مثال، أسۍ کَرُن ہمزہ، با، تا، ثا، جیم، حا، خا، اَکے کَرُن ٹیسٹ۔ ییٚلہِ تہِ تُہۍ اَتھ بٕتھِ یہِ کٔرِو نا ایڈ، مثال کے طور پر الف لام ال، تَلہٕ حظ تَمہِ پَتہٕ دِیِو کانٛہہ لفظ، مثال، با، ال، با، بُ۔ اَسہِ کَتھ حرفَس کوٚر ٹیسٹ؟ یُس الف لام ال پَتَے آو، سُہ کُس حرف چھُ؟ اگر یہِ با چھُ تیُتھ حرف، أمۍ دیُتا لامَس پَرنہٕ کِنہٕ نہٕ؟ تُہۍ چھِو زیادٕ چھِ پَران، أسۍ چھِ پَران البابُ کِنہٕ ابابُ چھِ أسۍ پَران؟ البابُ چھِ پَران کِنہٕ ابابُ؟ سوال کیٛاہ چھُ گژھان مقبول صٲب؟ البابُ کِنہٕ ابابُ؟ البابُ چھُنہ گژھان؟ اَتٮ۪ن توٚر فِکرِ کہِ یُس یہِ بے چھُ، بے آسہِ زوٗنہِ وول حرف کِنہٕ یہِ آسہِ آفتاب وول حرف؟ کیٛازِ تارُک چھُ اِکوَلنٹ ٹُو لام، لام آو اَتھِ اَسہِ پَرنَس منٛز۔ البابُ، ہاں۔ تُہۍ تہِ پٔرِو۔ البابُ۔ لام آوا اَتھِ کِنہٕ نہٕ پَرنَس منٛز؟ آوا اَتھِ کِنہٕ نہٕ؟ گوٚو یہِ چھا لام کَتھ اِکوَلنٹ تھوٚو اَسہِ؟ الف لام الُک تارکَس۔ تارُک آوا اَتھِ پَرنَس منٛز؟ گوٚو یہِ چھا تیٚلہِ بیٚیہِ آمُت زوٗن کِنہٕ یہِ چھُ آمُت آفتاب؟ یہِ چھُ آمُت زوٗن۔ راتھ کیُتھ چھُنہ اَتھِ؟ طیب، بہٕ زَن لیکھٕ یِہوٚے الباب بجایہِ یِہوٚے۔ الرحیٖمُ۔ الربُّ۔ أسۍ پَروا الربُّ کِنہٕ الرَبُّ چھِ أسۍ پَران؟ گوٚو یُس یہِ را لفظ آو، أمۍ دیُتا لامَس پَرنہٕ۔ گوٚو را کیٛاہ چھُ؟ آفتاب۔ یہِ چھُنہٕ دِوان تارکَن نظرِ گژھنہٕ کِہیٖنۍ۔ اَوَے چھُ یُس شمسی حرف چھُنہ یِوان، تَتھ چھِ أسۍ پَتہٕ تشدیٖد تھاوان پٮ۪ٹھ کَنۍ۔ ڈِفرَنسیشن کٔرمٕژ کہِ یہِ چھُ پٮ۪وان دۄیہِ لَٹہِ پَرُن۔ لام بجایہِ تہِ چھُ را یِوان پَرنہٕ۔ الرب بجایہِ الربُّ۔ کیٛاہ؟ الربُّ۔ اور تَوَے موٗجوٗب چھِ أسۍ کَران کٲم، یُس حرفِ شمسی چھُ آسان، آفتاب وول حرف، سُہ چھُنہٕ تارکَس دِوان نظرِ گژھنہٕ کِہیٖنۍ۔ تَوَے موٗجوٗب چھِ 14 حرف شمسی، 14 چھِ قمری۔ تَوَے چھُ یُس یہِ را آو، لامَس دیُت أمۍ نظرِ گژھنہٕ، کٔرۍ تِمن غٲبٕے، اوٗرۍ چھَس نہٕ کُنہِ تارکَے۔ ییٚتٮ۪ن دیُت أمۍ، ییٚتٮ۪ن کُس حرف آو؟ حا۔ حا چھُ قمری۔ الحمدُ۔ چھُ سیوٚدُے کَتھا۔ گوٚو لام چھُ تارُک، تارکہٕ پَتہٕ کۄس آیہِ؟ سیوٚدُے کَتھا، زوٗنٕے ییٚلہِ آیہِ، تیٚلہِ آو تارُک اَتھِ۔ زوٗن چھُنہ راتھ کیُتھ آسان۔ اور ییٚلہِ آفتاب یی، تعارُف یی نہٕ اَتھِ کِہیٖنۍ۔ تۄہہِ کوٚت تھوٚو وۄنۍ تعارُف فی الحال ناو؟ یُس تہِ اسمس أسۍ الف لام ال چھِ ایڈ کران گۄڈٕنیتھ بٕتھِ کَنۍ، اگرے سُہ ال اَتھِ آو، لام اَتھِ آو، سیوٚدُے کتھا۔ ایوٕن اگرے سُہ جملس منٛزس أسۍ پران چھِ، تتھ بٕتھِ آسہِ آمُت کینٛہہ الفس برونٛہہ تہِ، الف لام الس برونٛہہ، تیٚلہِ چھُنہٕ سُہ الف تہِ روزان کِہیٖنۍ، اگرے شمسی حرف آسہِ آمُت۔ وۄنۍ اگرے جملہٕ کوٚر اَتی پٮ۪ٹھ سٹارٹ، تیٚلہِ چھُ کم از کم ہمزہ أسۍ نقلی پٲٹھۍ پران۔ نہ۔ علی کُلِ حال وننُک مُراد چھُ، اَسہِ چھُ ییٚتٮ۪ن پرُن الرحمٰ، الرحیٖمِ، الرحیٖمِ۔ مالِکِ یومِد۔ وٕچھِو، الدیٖنِ۔ الدیٖن چھا پران أسۍ کِنہٕ الدیٖن پرو؟ سیوٚدُے کتھا، ییٚمِس دپہٕ بہٕ الفا، ژٕ چھُکھ نہٕ کُنی وٕنکیٚس مُجرِ، کیازِ اگرے ژٕ گۄڈٕنیتھ آسٮ۪کھ نا سینٹنسس آمُت، جملس آمُت، تیٚلہِ تھاوو أسۍ نقلی زبر، تِکیازِ تیٚلہِ اوس اَتی پٮ۪ٹھ اَسہِ پرُن، اگرے پرہاو۔ وۄنۍ آوُکھ ژٕ منٛزس، ژٕ بِچار چھُکھ نہٕ لیکھان، چھُکھ ژٕ أتی، کیازِ دۄہلہِ ییٚلہِ أسۍ تارک کَن چھِنہٕ نظرِ گژھان کِہیٖنۍ، تِم چھِ آسان ماتامال گٔمٕتۍ دۄہلہِ۔ تِم چھِنہ تیٚلہِ تہِ پَنٕنی آسان، مگر اَسہِ چھِنہٕ اَتھِ یِوان۔ تُہۍ مٲنۍ تو، یہِ چھُ أتی بِہِتھ، مگر یَتھ چھُ بٕتھِ آفتاب، یورٕ چھُ اَسہِ نہ یِوان اَتھِ الفٕے، نہ آو اَتھِ۔ کلیئر گوٚو تۄہہِ حظ؟ نہ۔ مالِکِ یومِ الدیٖنِ۔ اِیاہَس چھُ پَنٕنۍ یہِ زیٖر، ہہ؟ اِیاکَ، نبر۔ نعبُدُ و اِیاکَ نَسْتَعِیٖنُ۔ نَسْتَعِیٖنُ۔ یہِ چھِ یَتھ کسرِ عارضیہ۔ اگر أسۍ سیوٚدُے پکو، أسۍ کیٛاہ پرو تیٚلہِ؟ نستعینہ دِ۔ کیٛاہ پرو؟ نُہ دِ۔ گوٚو اِہ دِ نصِ را۔ وٕچھِو، تل۔ میٖم چھُ الف لام علاوٕ نا؟ میٖم چھُ کُس؟ آفتاب چھا کِنہٕ میٖم زوٗنہِ ہُنٛد حرف چھُ؟ تۄہہِ چھُو باسان یہِ زوٗنہِ ہُنٛد؟ أسۍ چھا پران، مطلب، الصراط تل کِنہٕ تم؟ لام چھا اَتھِ یِوان؟ آو نا لام اَتھِ پرنہٕ؟ اَتھِ مُراد گوٚو کہِ پرنہٕ آو لام۔ معنی گوٚو، بُتھِ چھا میٖم حرفِ شمسی کِنہٕ قمری؟ یہِ چھا زوٗنہِ وول حرف سجا صٲب، یہِ چھُ آفتاب وول حرف؟ یہِ گوٚو زوٗنہِ وول، ییٚلہِ لام یی اَتہِ گوٚو مُس۔ نہ۔ میٖمَس چھُ پیش، سیٖنَس چھُ سکوٗن، مستقیٖمَ۔ صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين۔ نہ، بس یِژٕے ہن چھُ اَسہِ۔ تَلہٕ حظ پٔرِو تھوڑا اَکہِ لَٹہِ وۄنۍ، اِنشاء اللہ۔ أعوذ۔ یہِ چھُ ہمزہ۔ حرفُ ہمزہ چھُ الف زبر، حرفُ حلقی۔ کتہِ؟ نہایت الحلق پٮ۪ٹھ چھُ نیران، یعنی اقصی حلق۔ اے، باریٖک چھُ پرُن بیٚیہِ۔ أعوذ۔ عوذ۔ عین چھُ وسطِ حلقہٕ پٮ۪ٹھ، چھُنہ سیوٚدُے کتھا؟ اور واو چھُ اتٮ۪ن مدی، حرفِ مد چھا کِنہٕ نہٕ؟ کیازِ واو ساکن برونٛٹھ کیٛاہ چھُ؟ پیش۔ اور یہِ چھُ مدِ اصلی، مدِ طبیعی۔ کوتاہ زیٹھِ؟ کیازِ؟ کیازِ واو، یعنی حرفِ مد پتہٕ نہ چھُ سکوٗن، نہ چھُ تشدیٖد، نہ چھُ ہمزہ۔ ٹھیٖک چھا؟ یہِ چھُ مدِ اصلی۔ أعوذ۔ اور یُس یہِ ذُ پوٚر اَسہِ، ذاتھ کیٛاہ، ذالس کیٛاہ چھُ مخرج؟ یہِ چھُ من حروف اللثویہ، زیٚوِ ہُنٛد تیوٗنٛت، ثنایا علیہُک کنارٕ۔ أعوذ بالله۔ لامس پٮ۪ٹھ چھِنہٕ طوالت دِنۍ، اَسہِ ما چھُ نبر کرُن لامس پٮ۪ٹھ۔ اتٮ۪ن چھُ نارملی پرُن، لام پرو دۄیہِ لٹہِ۔ بالله۔ یِتھ پٲٹھۍ کینٛہہ چھِ غلطی سان پران، بالله، بالله، اتٮ۪ن چھُنہٕ نبر کرُن۔ نہ۔ بالله۔ اور اسم الجلالہ گژھِ لام یہِ پوٗرٕ کِنہٕ باریٖک گژھِ؟ یہِ گژھِ مرقق، یعنی باریٖک، کیازِ امہِ برونٛٹھ آیہِ کسرہ۔ نہ۔ بالله۔ بالله غلط۔ بالله من الشيطان الرجيم۔ من الش، نش، نوٗنس زبر۔ ییٚلہِ نوٗن یا میٖم متحرک آسہِ آسان، امہِ برونٛٹھ گۄڈٕ أسۍ میٖم تہِ پٔرِتھ ییٚتٮ۪ن أسۍ می، می۔ اتٮ۪ن کُس غُنہ گژھِ؟ غُنہ الانقص۔ یعنی حرکت ییٚلہِ آسہِ میٖمس یا نوٗنس آسان، می، تیٚلہِ بیٚیہِ پٔرِو پانہٕ، یہِ چھُ مُختصر، ژوٚٹ۔ من، اور نوٗنس پٮ۪ٹھ تہِ چھُ غنہ الان کھسٕنۍ۔ من الشی، شیٖنس پٮ۪ٹھ صفت تفشی، غیر متضاد صفت چھےٚ نا پرُن۔ من الشی، شی وٕچھِو، یا ساکن برونٛٹھ چھِ زبر، حرف لیٖن چھُنہ یہِ۔ من الشی، شی، نرمی سان گژھِ ادا گژھُن۔ من الشیطا، تا پوٗر۔ اتھ چھُنہ الف تہِ سۭتۍ۔ یُس اتھ الف وۄنۍ سۭتۍ چھُ، چوٗنٛکہِ یہِ چھِ أسۍ خطِ عثمانی پٲٹھۍ لیکھان، کانٛہہ زن لیکھِ یہِ شیطان یِتھ پٲٹھۍ۔ اش۔ شیطان۔ کُنُے معنی چھُ۔ کلیئر گوٚو تۄہہِ؟ اور یُس یہِ الف چھُ، الف برونٛٹھ ییٚلہِ پوٗرٕ لفظ آو، الف تہِ یی پرنہٕ پوٗرٕے۔ من الشیطان الرجیم۔ نرمی سان چھُ پرُن یہِ۔ من الشیطان الرجیم۔ راہس پٮ۪ٹھ تکرار، مگر مبالغہٕ نہٕ کینٛہہ۔ من الشیطان الرجیم۔ ییٚتہِ پٮ۪ٹھ چھُ قرآن سٹارٹ أسۍ۔ بسم الله الرحمن الرحيم. ایز پر the grammatical rule چھُ آسان أسۍ وٕنکیٚس گرامر ییٚتٮ۪ن پران کینٛہہ، اصل چھُ آسان یہِ یِتھ پٲٹھۍ۔ بسم اللہ، یعنی یہِ چھُ اسم، أتھۍ چھُ بٕتھِ اللہ تعالیٰ سٕنٛدِس اسمس، یعنی لفظ اسمس بٕتھِ حرف الجر۔ بسم اللہ، یعنی اللہ کے نام کے ساتھ، یعنی بِ حرف الجر۔ مگر کثرت الاستعمال، یوٗتاہ لفظ بسم اللہ چھُنہ استعمال گژھان۔ کھٮ۪نہٕ وِزِ، چٮ۪نہٕ وِزِ، پَلو لاگنہٕ وِزِ، اندر نٮ۪بر چھُنہ بسم اللہ، بسم اللہ، بسم اللہ، الی آخرہ۔ کثرت الاستعمال کہِ وجہ چھُ پتہٕ یہِ الف ہٮ۪تھ گژھان حذف، امہِ موٗجوٗب یہِ کِتھ پٲٹھۍ لیکھنہٕ پتہٕ؟ یِتھ پٲٹھۍ، بسم اللہ۔ واضح گوٚو تۄہہِ؟ علی کل حال، مُراد وَنُن کیٛاہ چھُ؟ با پٮ۪ٹھ چھِ أسۍ سیٖنَس پٮ۪ٹھ پَران، سیٖنَس پٮ۪ٹھ صفت صفیر۔ بسم اللہ، میٖمَس پٮ۪ٹھ غنہ ال، نہ، انقص۔ اور اسم الجلالُک لام کیٛاہ گژھِ؟ باریٖک۔ بسم الله الرحمن الرحيم۔ بیٚیہِ۔ بسم الله الرحمن الرحيم۔ بعض اوقات یِتھ پٲٹھۍ کُنہِ ساتہٕ چھُ لۄکٕٹۍ لۄکٕٹۍ سٲنۍ بچہِ آسان، درسگاہن منٛز چھِ تِمن اکثر یِوان پران، پتہٕ ییٚمہِ ساتہٕ چھِ ییٚتٮ۪ن تِم کران شیطانس، اتہِ ٲٹھ حِصہٕ گژھِ ترس، مگر پرنٕکۍ لحاظ گژھِ نہٕ أمِس زٕ حِصہٕ گژھٕنۍ کِہیٖنۍ۔ مطلب، تِم چھِ بچن پرناوان، اعوذ باللہ، بچہِ تہِ چھِ پران، اعوذ باللہ، چلو، یہِ تر گوٚو ٹھیٖک۔ مگر اگرے کانٛہہ تہِ پرِ نا یتھ ژھٮ۪نس منٛز، ییٚتہِ پٮ۪ٹھ یوٚتَتھ تام گژھِ نہٕ ٹوٹل ژھٮ۪ن کِہیٖنۍ، کیٛازِ یتھ چھُنہ پانہٕ ؤنۍ کنیکشن۔ تٔمِس چھِ پران غلطی سان، من الشیطا۔ یعنی یہِ شیطانس چھُ نوٗن پنُن حصہٕ، یہِ نوٗن کیٛازِ تھوٚو تۄہہِ اتھ، مطلب، بنٛد کٔرِتھ؟ پتہٕ پران چھِس نِر رجیٖم بیٚیہِ سۭتۍ، نہ چھُ ہور روزان شیطانس، مےٚ دوٚپ گژھن دۄیہِ بجایہِ ٲٹھ حصہٕ گژھنس، اَسہِ کیٛاہ تَتھ سۭتۍ؟ گژھنس اَکہِ وقتہٕ اِنشاءاللہ، مگر ییٚتٮ۪ن گژھِ نہٕ زٕ حصہٕ گژھٕنۍ، کیٛازِ پڑھایہِ منٛز چھُنہٕ یہِ صحیح زٕ حصہٕ کرٕنۍ أمِس کینٛہہ۔ من الشیطان الرجیم۔ ییٚمہِ برونٛہہ چھُ بیان کوٚرمُت، ییٚتٮ۪ن چھُنہٕ اَسہِ پَرُن شیطا، شیی، غلطی سان چھِ واریاہ بچہِ پَران من الشیطا، غلط۔ یہِ چھُ شیطا، نرمی سان، من الشیطان الرجیم۔ بسم الله الرحمن الرحيم۔ وٕچھِو، را تہِ پوٗرٕ پوٚر نا اَسہِ، اور ہا۔ بسم الله الرحمن الرحيم۔ کینٛہہ بچہِ پران، تِم ییٚلہِ چھِنہ یہِ پران، بسم الله الرحمن الرح، تِم چھِ ہاس تھاوان را سۭتی اَکہِ لَٹہِ تشدیٖد سان بنٲیِتھ۔ نِررحی، یہِ چھُ غلط۔ نِررحیٖم، نِررحیٖم۔ پٔرِو۔ یِکوَٹَے نا، وۄنۍ چھُنہٕ، وۄنۍ اَسہِ تہِ ما چھُ ییٚتہِ نِررحیٖم ژَٹُن الگ الگ۔ بسم الله الرحمن الرحيم. الحمد لله۔ ہمزہ تہِ باریٖک، یہِ چھُ ہمزہ وصلی ییٚتٮ۪ن۔ یہِ تہِ باریٖک، لام تہِ باریٖک، ہا تہِ باریٖک، میٖمَس پٮ۪ٹھ کُس قاعدہ گژھِ ییٚتٮ۪ن؟ اَسہِ چھُنہ پوٚرمُت میٖم ساکِن کے قواعد۔ میٖم ساکِن کے بعد آو دال۔ اظہارِ شفوی۔ گوٚو، اتٮ۪ن گژھِ غنہ الناقصہ۔ الحمد للہ۔ نہ، حمد نہٕ کینٛہہ، حا وسط۔ الحمد للہ رب العالمین۔ را پوٗرٕ۔ اسم الجلالہ لام باریک، ہاں؟ رب العالمین۔ ییٚتٮ۪ن کُس وقف کوٚر اَسہِ؟ وقف بالاسکان، اتٮ۪ن ٲس اینڈس زبر، اسہِ کیٛاہ کٔر یہِ تبدیل؟ سکوٗنس منٛز۔ گوٚو ییٚتٮ۪ن بنیو سکوٗنی عارض، یہِ بنیو نا سکوٗنی، یعنی وقف یُس عارضی بنیو۔ گوٚو یا ساکن چھُ زیر، امہِ پتہٕ بنے یہِ سکوٗنی بیٚیہِ۔ گوٚو یہِ بنے نا، أمۍ کٔر مدِ لازمٕچ شکل اختیار۔ مگر چھُنہٕ یہِ مدِ لازم۔ گوٚو تۄہہِ چھُو ییٚتٮ۪ن جواز، تُہۍ ہیٚکِو طول تہِ، قصر تہِ تہٕ توسط تہِ پٔرِتھ۔ کِتھ پٲٹھۍ؟ رب العالمین۔ پٔرِو، پٔرِو۔ آز چھےٚ تطبیق۔ رب العالمین۔ رب العالمین۔ أکِس الفس برابر تۄہہِ۔ وۄنۍ پرو توسطس منٛز۔ رب العالمین۔ رب العالمین۔ کوٚر اَسہِ طول اَتھ منٛز۔ شٮ۪ن حرکاتن پٮ۪ٹھ۔ الرحمن الرحیم۔ الرحمن الرحیم۔ اے باریک، را پوٗرٕ اور حا بیٚیہِ باریک۔ الرحمن الرحیم۔ نعم، اگر ییٚتٮ۪ن تُہۍ رُکِو نہٕ کِہیٖنۍ، تیٚلہِ کیٛاہ پٔرِو تُہۍ؟ رب العالمین الرحمن الرحیم۔ طیب، بہٕ رُکیوس نہٕ ییٚتھس کِہیٖنۍ۔ بہٕ ہٮ۪کہٕ ییٚتٮ۪ن، مےٚ چھُ ییٚتٮ۪ن طول پَرُن، قصر سان پَرُن، کِنہٕ یُس مدِ اصلی ییٚتٮ۪ن چھُ ایز پٔر روٗل that پَرُن؟ تیٚلہِ چھُ مےٚ مدِ اصلی، تیٚلہِ ما چھُ میٛانہِ خٲطرٕ یہِ، مطلب، وقف ما گوٚو حظ؟ نہ۔ الرحمن الرحیم۔ اور صفات تہِ چھِ برابر تۄہہِ سٲری یاد تھاوٕنۍ۔ وٕنۍ پرٛژھٕ بہٕ کٲنٛسہِ صفات، تیٚلہِ گژھِ پتہ انشاءاللہ۔ مالکی، مالکی، کی۔ کیفس چھِ زیر، اتھ چھِ واریاہ کھٮ۪وان لُکھ۔ واریاہ لُکھ چھِ کران کٲم، مالک یوم الدین، غلط۔ کیفس چھِنہٕ زیر پَرٕنۍ کِہیٖنۍ۔ مالکی۔ اور کیفس چھِ صفتی ہمس تہِ۔ یہِ چھُنہٕ أتھۍ یوت ہمس کینٛہہ۔ ہاس تہِ اوس پننہِ جایہِ ہمس، اوس نا؟ مگر یتھ چھُ کیفس اکثر لُکھ کھٮ۪وان ہمس۔ مالکی۔ بآواز بلند پٔرِو۔ مالکی۔ ییٚلہِ نرمی سان یہِ کیف پَرٕ، پانے نیرِ اتھن، یہِ ہسا یہِ، شاہ چھُ نیران پانے۔ یومی، اور بیٚیہِ چھُ مالکی ہسن صفت جہر تہِ، یعنی آواز کرٕنۍ، سوری، صفت شدت تہِ، عفواً، صفت شدت، آواز کرٕنۍ بند۔ مالکی، ییٚلہِ ابتدا چھُ آسان امیُک شدتٕے، مگر پتہٕ چھُ انتہا آسان امیُک یہِ ہمس تام۔ مالکی، یہِ ما کوتاہ زیٹھِ؟ أکِس ألفس برابر، مدِ اصلی۔ مالکی یوم الدین۔ یو صفت لین۔ چھُنہ پوٚرمُت؟ یا ساکن برونٛٹھ چھُ زبر، تَمہِ پتہٕ آیہِ، مطلب، سیوٚدُے کتھا، یا ساکن برونٛٹھ چھُ زبر، یہِ چھُ حرفِ لین۔ نرمی سان۔ أڑۍ چھِنہ پران یومی، یو، not that. یوم الدین۔ یو زور زور نرمی سان۔ یوم الدین۔ ایاک۔ یا مشدد، نبر۔ ییٚلہِ تہِ یاہس پٮ۪ٹھ آسہِ تشدید، واوس پٮ۪ٹھ آسہِ تشدید، چاہے منٛزس چھا، اینڈس چھا، تتٮ۪ن کیٛاہ گژھِ؟ نبر۔ یعنی آوازِ منٛز گژھِ سٹرس۔ ایاک، ایاک نعبد و ایاک، بیٚیہِ یَتھ پٮ۪ٹھ تشدید پٮ۪ٹھ نبر۔ و ایاک نستعین۔ نوٗنس پٮ۪ٹھ کیٛاہ گژھِ؟ غنہ انقص۔ نستعین۔ اهدنا الصراط المستقيم۔ بیٚیہِ تھٲیِو تُہۍ نظر۔ یَتھ چھُنہٕ اَسہِ کُنہِ آیتَس منٛز شاہ ترٛاوُن منٛزَس کُنہِ جایہِ، یَتھ أکِس۔ اهدنا الصراط المستقيم۔ اهدنا، یہِ صاد چھُ پوٗرٕ کِنہٕ باریٖک پَرُن؟ نوٗن گژھِ باریٖک۔ نَس، نَس، صِ، را، را، را پوٗرٕ، الف پوٗرٕ، طا پوٗرٕ۔ الصراط المستقيم۔ اهدنا الصراط المستقيم۔ صراط الذين۔ صاد پوٗرٕ، را پوٗرٕ، الف پوٗرٕ، طا پوٗرٕ۔ صراط الذين۔ را پرنہٕ وِزِ کرُن وُٹھن گوٚلٕے کینٛہہ۔ اور یہِ الف کیٛازِ پوٚر اَسہِ پوٗرٕ؟ بہٕ زن کرٕ سوال تۄہہِ۔ کیٛازِ اَمہِ برونٛہہ چھُ پوٗرٕ حرف آمُت۔ یہِ چھُ، اَتھ منٛز کۄس صفت أسۍ وَنان؟ الف، را تہٕ بیٚیہِ اسم الجلالہ لام، صفت عارضہ، چھَنہ نا؟ صراط الذين أنعمت، أنعمت۔ نوٗن ساکن پتہٕ آو عین۔ کُس؟ الإظهار الحلقي۔ أنعمت۔ میٖم ساکن پتہٕ آو تا، اظہار شفوی۔ أنعمت۔ تاہس پٮ۪ٹھ بیٚیہِ صفت ہمس۔ عليهم۔ باقی صفت چھِ اتھ پانے اسہِ ادا گژھنٕے، مگر ہمسس پٮ۪ٹھ چھِ اکثر پریشٲنی اَسہِ۔ أنعمت عليهم۔ بیٚیہِ آو لیٖن، یا ساکن زبر۔ عليهم غير المغضوب۔ مغضوب۔ ضادس پٮ۪ٹھ صفت استطالت تہِ اور صفت اطباق، صفت استعال، یہِ چھُ اتھ منٛز لبنہٕ یِوان انشاءاللہ۔ باقی صفات تہِ۔ غير المغضوب عليهم ولا الضالين۔ ییٚتٮ۪ن تہِ گژھِ نبر۔ کیٛازِ؟ ییٚتٮ۪ن تہِ مدِ مثقل چھُ آسان اَسہِ کلمی، مگر مدِ لازم کلمی مثقل۔ یا ؤنۍ تو بیٚین الفاظن اندر، ییٚلہِ تہِ حظ حرفِ مدٕ پتہٕ تشدیٖد یی، ییٚلہِ تہِ حرفِ مدٕ پتہٕ تشدیٖد یی، یعنی کلمس اندر، خلاص، تتٮ۪ن تہِ گژھِ یتھ، یہِ ہسا یہِ اتھ مشدد حرفس پٮ۪ٹھ نبر۔ ولا الضالين۔ نعم، پتہٕ چھِ سُنت کِنۍ حظ أسۍ پران آمیٖن۔ آمیٖن چھُنہٕ قرآنُک حرف کینٛہہ، یُس نہ سورۃ الفاتحس پتہٕ چھُ، یہِ چھُنہٕ قرآنُک حرف کینٛہہ۔ تہٕ باقی تھاوو أسۍ قرآن پٮ۪ٹھ نظر، أسۍ تھاوو قرآن برونٛٹھ کَنہِ، تَمہِ پتہٕ گژھِ انشاءاللہ کلیئر بإذن الله عز وجل۔ طیب۔ کینٛہہ مشہوٗر معروٗف سورہ مبارکہ چھِ اَسہِ، یِم أسۍ پرو انشاءاللہ۔ اکھ پرو أسۍ سورۃ الغاشیہ۔ چھا ٹھیٖک حظ؟ هل أتاك حديث الغاشية، انشاءاللہ۔ نعم۔ یہِ چھُ جُز عمس اندر اور ماشاء اللہ تبارک اللہ، یہِ چھُ آیات مبارکہن پٮ۪ٹھ 56 مشتمل۔ ساروی گۄڈٕ حظ؟ نعم۔ تیٚلہِ أسۍ پرو تیٚلہِ انشاءاللہ۔ سورۃ الغاشیہ، هل أتاك، نعم۔ اور انشاءاللہ یی ہوٚتہِ ڈسپلیس پٮ۪ٹھ تہِ پتہٕ کرنہٕ انشاءاللہ بإذن الله عز وجل۔ نعم۔ أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ هل أتاك، حديث الغاشية. طيب. هل أتاك، أتاك حديث، ثل، ثل گژھِ نہٕ گژھُن یہِ، یِتھ پٲٹھۍ یِم برٛونٛہہ تہِ ٲسۍ پَران، نعم۔ حديث، ثل، اور بُٹھن گژھِ پیشس کہِ وجہ گولٲیی۔ حديث الغاشية۔ شاباش۔ حديث الغاشية۔ غین پوٗرٕ۔ الغاشية۔ طیب، سوال کرٕ بہٕ اَتٮ۪ن تۄہہِ، یُس یہِ گول تا چھُ اینڈس، اَتھ پٮ۪ٹھ گوٚو اَسہِ وقف۔ یہِ اَتھ منٛز کُس گژھِ یہِ وقف؟ وقف بال، یا سلام، ابدال۔ کیٛازِ؟ گول تا تہٕ دُ زبر، ییٚلہِ تَتھ پٮ۪ٹھ وقف یی کرنہٕ، سُہ گژھِ تَتہِ ابدال، اور دُ زبر چھِ گژھان أکِس الفس منٛز، اور یہِ چھِ گژھان گول تا ہاہس منٛز تبدیل، نعم۔ اور الغاشية۔ أکسٕے شخص منٛز کِتھ پٲٹھۍ پَرو؟ هل أتاك۔ أکسٕے شخص منٛز۔ هل أتاك حديث الغاشية؟ وجوه يومئذ خاشعة۔ اگر تُہۍ پوٗرٕ تھٲیِو ییٚتٮ۪ن دھیان، وجوه يومئذ چھُنہ ییٚتہِ لیکھِتھ۔ اگر تُہۍ وٕچھِو اَتٮ۪ن یُس یہِ مصحف المدینہ چھُ، یُس یہِ ہا چھُ وجوہ، اَتھ چھُنہ دُ پیش اینڈس۔ تَمہِ پَتہٕ یعنی تنویٖن، نوٗن ساکِن یا تنویٖن پَتہٕ اگرے کُس حرف یی، یا، را، میٖم، لام، واو، نوٗن، یَرٕ نوٗن، تَتہِ گژھِ ادغام۔ اور اَسہِ دوٚپ ادغام مُرادٕے چھُ آسان تشدیٖد۔ تُہۍ وٕچھِو یومئذ، اَتھ یاہَس چھا تشدیٖد پٮ۪ٹھ کَنۍ؟ مگر روٗل چھُنہ اَسہِ وۄنۍ پَیی، گوٚو ٲسۍتن لیکھِتھ یا مت ٲسۍتن لیکھِتھ، خلاص، اَسہِ کیٛاہ چھُ مُراد؟ کیٛازِ یِمن چھِ پَیی، یہِ چھُ روٗل چھُ یِمن پانہٕ ؤنۍ اَمِچ متعارف آسان پانہٕ ؤنۍ۔ گوٚو أسۍ کِتھ پٲٹھۍ کَرو اَتٮ۪ن وۄنۍ؟ اَتٮ۪ن کیٛاہ گژھِ؟ ادغام با غنہ۔ تہٕ غنہ کُس گژھِ؟ اکمل، نعم۔ وجوه يومئذ۔ غنہ اکمل کٔرِو تُہۍ نستہِ کِنۍ اَصٕل پٲٹھۍ۔ وجوه يومئذ۔ ذِن، ذالس چھِ دُ زیر، تنویٖن، تنویٖن پتہٕ آو خا۔ نوٗن ساکِن یا تنویٖن پتہٕ یی حرفِ حلقیو منٛز کانٛہہ، الاظہار الحلقی۔ کِتھ پٲٹھۍ؟ یعنی نوٗن یی اظہار کرنہٕ، گوٚو غنہ گژھِ، ہاں، ناقصہ۔ یو، صفت لین، يومئذ خاشعة۔ خاشعة۔ شیٖنس پٮ۪ٹھ صفت التفشی، نعم۔ عاملة ناصبة۔ عینس چھِ زبر، تَمہِ پتہٕ چھُ الف۔ عین چھُ، عین کُس حرف چھُ؟ یہِ چھا مستعلیہ حرف کِنہٕ مستفلہ؟ مستفلہ، باریک۔ گوٚو عین تہِ گژھِ باریک، الف تہِ گژھِ باریک۔ اور مگر عینٕچ آواز یی نہٕ الفس سۭتۍ، مطلب، الفٕے یی نہٕ، مدِ اصلی چھُنہ اَتٮ۪ن یہِ۔ اَتٮ۪ن چھُ پَرُن اَسہِ، الف چھُ پَرُن اَسہِ، یعنی حرفِ جوفی یُس چھُ۔ عاملة، أڑۍ چھِ پَران عا، تِم چھِ عینس یِتھ پٲٹھۍ گۄڈٕنِکہِ دۄہ تہِ بیان کٔرِتھ۔ عین پَرٕ بہٕ، تَمہِ پَتہٕ پَرٕ الف۔ عاملة ناصبة۔ تنویٖن پَتہٕ آو مےٚ نوٗن، اَتٮ۪ن کُس غنہ گژھِ؟ یہِ چھُ نوٗن مشدد۔ اَتٮ۪ن تہِ گژھِ نا غنہ اکمل گژھِ، غنہ کُس گژھِ اَتٮ۪ن؟ غنہ ناقصہ گژھِ نا، اور اکمل غنہ گژھِ اَتٮ۪ن۔ عاملة ناصبة۔ تصلى۔ تے باریک، صاد پوٗرٕ۔ تصلى۔ نعم۔ نارا حامية۔ نوٗن باریک، الف باریک۔ نارا، را پوٗرٕ۔ نارا حامية۔ حامية۔ تسقى۔ سین، صفت الصفیر۔ تسقى من عين۔ عی، صفت لین۔ من عين آنية۔ من عين۔ الإظهار الحلقی، کیازِ اَمہِ پتہٕ ہمزہ۔ طیب، تَلہٕ حض ییٚتٮ۪ن کۄس مد چھِ؟ آنیہ۔ ای واللہ، کۄس مد چھِ؟ مد البدل۔ کیازِ؟ الفس، الف برونٛٹھ چھِ زبر۔ گوٚو چھُنہ مےٚ یہِ اصلی سانہِ شکلہِ منٛز۔ مگر یہِ زبر چھِ کتھ پٮ۪ٹھ؟ ہمزس پٮ۪ٹھ۔ خلاص، یہِ گٔے المد البدل۔ اتہِ یی نہٕ اتھ کرنہٕ ماو مدِ اصلی۔ البتہ الحاق چھِ کران مدِ اصلیس سۭتۍ کتھ اندر؟ مقدار یۄس امِچ چھِ أکِس الفس برابر یا دۄن حرکتن برابر، ؤنۍتوس۔ نعم۔ تسقى من عين آنية۔ ليس۔ تُہۍ زن رُکِو نہٕ اتٮ۪ن کِہیٖنۍ اتھ آیتس پٮ۪ٹھ۔ لامس چھےٚ نا تشدیٖد، اتھ کیازِ ووتمُت تشدیٖد؟ کیازِ؟ آنیتن، تاہس چھِ زٕ زیر، تنویٖن پتہٕ ییٚلہِ لام آو، یرملون، یہِ ہسا ضروٗری مشدد۔ ییٚلہِ أسۍ وصل کرو، تیٚلہِ کِتھ پٲٹھۍ پرو أسۍ؟ تسقى من عين آنية ليس۔ تیٚلہِ گژھِ پٔرِو، پٔرِو، تُہۍ تہِ پٔرِو۔ نہ، وۄنۍ اَتٮ۪ن کیٛاہ گوٚو تیٚلہِ؟ کُس ادغام گوٚو؟ کُس غنہ گوٚو؟ غنہ، ہاں؟ غنہ، یہِ نہ، ادغام کُس گوٚو؟ ادغام تام۔ لام تہٕ را یی، تَتٮ۪ن گژھِ ادغامِ تام۔ آنية ليس۔ سمجھ آو کِنہٕ کِہیٖنۍ آو نہٕ سمجھ؟ اور اگر أسۍ رُکے، تیٚلہِ کیٛاہ گژھِ؟ آنیہ۔ تیٚلہِ چھِ لیسس پٮ۪ٹھ کَنۍ لامس تشدیٖد چھِ پٮ۪ٹھ کَنۍ، اَمیُک چھا اَتٮ۪ن تیٚلہِ اَسہِ پرنُک کانٛہہ فٲیدٕ وٕنکیٚس؟ ما چھُ کِہیٖنۍ تیٚلہِ کِہیٖنۍ۔ یہِ کیٛازِ چھِ اَتھ منٛز تیٚلہِ تشدیٖد تھٲومٕژ؟ اگرے وصل کرو، یعنی وقف کرو نہٕ کِہیٖنۍ۔ کلیئر گوٚو کِنہٕ نہ؟ نہ۔ لیس صفت لین۔ کانٛہہ گژھِ نہٕ پَرُن کینٛہہ۔ لیس، لیس، یَس پٮ۪ٹھ کٔرِو شدت نہ۔ لیس لہم۔ میٖم ساکِن پتہٕ آو تا۔ کیٛاہ گژھِ ییٚتٮ۪ن؟ اظہار الشفوی۔ لیس لہم طعام۔ أکِس چھِ غلطی سان واریاہ سٲنۍ شُرۍ، بسم اللہ، تِم چھِ کران وُٹھن بیٚیہِ گولٲیی توے پرنہٕ وِزِ۔ تو، تو غلط۔ طعام۔ تا، تا، کیٛاہ؟ تا فتحہ، تا۔ یہِ چھُنہ توے پوٗرٕ پرُن، مفخم۔ تا۔ لیس لہم طعام۔ طعام۔ طعام نہٕ کینٛہہ، توے چھِ زبر۔ تا، طعام۔ الا من ضریع۔ طعام، تنوین پتہٕ آو ہمزہ، گوٚو اظہار الشفوی۔ من ضریع، نون ساکن پتہٕ آو ضاد۔ ییٚلہِ نون ساکن یا تنوین پتہٕ حرف یر ملعون، حرف حلقی تہٕ با، امہِ ورٲے بدل کانٛہہ لفظ آسن، تِم چھِ سٲری حروف اخفاء۔ گوٚو اَتٮ۪ن گژھِ اخفاء حقیقی۔ کیٛاہ گژھِ؟ الاخفاء الحقیقی۔ یہِ معنی گوٚو، یُس یہِ نون چھُ، نون ساکن، امِچ آواز یی کپٲرۍ صرف پرنہٕ؟ بانسا کِنۍ، خیشوم کِنۍ، نستہِ ہِنٛدِ امہِ، یعنی نزل کیوٹی کِنۍ، یُس خٲلی جگہ چھُ، یتھ أسۍ ونان چھِ کِتھ پٲٹھۍ نستہِ کھنٛکھ کِنۍ۔ اور نوٗنس یۄس مخرج چھُ اَسہِ کُس؟ یعنی یُس یہِ حرف طرفی چھُ، یُس امیُک زیٚوِ ہُنٛد کِنارُک مخرج چھُ ہیٚرِ کنہِ، دنٛدن ہیٚرِ کنہِ تالس سۭتۍ اَسہِ لگان، سُہ یی نہٕ اتٮ۪ن، سُہ روزِ ایرس منٛز اتٮ۪ن۔ تتہِ گوٚو نہٕ اخفاء۔ اور بیٚیہِ گژھِ نہٕ غنہ اکمل کینٛہہ، غنہ کیٛاہ گژھِ؟ کاملہ۔ پرٛٮ۪تھ کُنہِ اخفاہس پٮ۪ٹھ چھُ گژھان غنہ کاملہ۔ گوٚو اکمل کھۄتہٕ تھوڑا عادل صٲب، ہاں، وۄنۍ چھُ سُہ لۄکُٹ پہن۔ کِتھ پٲٹھۍ پرو؟ إلا من ضريع۔ ضاد۔ ضاد چھُنہ ضاد حض۔ ضاد کِتھ پٲٹھۍ پرو؟ ضریع۔ یُس یہِ عین چھُ، عین برونٛہہ چھُ ساکن۔ اور اتٮ۪ن کۄس مد بنہِ اَسہِ؟ سکوٗنی۔ یہِ بنہِ نا عارضی، نا وقفِ عارضی کہِ وجہ۔ گوٚو اتٮ۪ن چھُ تۄہہِ ضریع، ضریع، ضریع۔ ترٛٮ۪نوَے جواز۔ یِتھ پٲٹھۍ تہِ خۄش چھِ۔ مگر عین گژھِ گژھُن ساکن۔ اور عین چھُ من حروفی، ہاں، یہِ چھُ اَسہِ بینیہس منٛز یِوان۔ یہِ چھُنہٕ آواز نہ پۄختہٕ بنٛد کران، نہ چھُ پۄختَے یَلَے روزان۔ اَوَے چھُ گۄڈٕ کینٛژس کالس وَنان سٲری ضریع۔ نہ۔ لا يسمن ولا يغني، يغني من جوع۔ سٲری اگرے باز بُلند پرو، یِتھ پٲٹھۍ تہِ آواز، پنٕنۍ آواز رٕژ۔ من جوع۔ کُس اخفا گوٚو اَتٮ۪ن؟ اخفا حقیقی۔ سُہ اخفا گژھِ اَتٮ۪ن۔ اور غنہ کیا ملنا؟ وجوه يومئذ ناعمة۔ طيب، وجوه، اَتٮ۪ن کُس غنہ گوٚو؟ اکمل۔ کیازِ؟ ادغام الناقص۔ ادغام الناقص گژھِ اَتٮ۪ن۔ يومئذ ناعمة۔ سلمان صٲب، اَتٮ۪ن کیٛاہ گژھِ؟ یو، صفت اللین گۄڈَے۔ يومئذ ناعمة۔ اَتٮ۪ن کیٛاہ گوٚو؟ تنوین پتہٕ آو نوٗن۔ خلاص، یہِ کیٛاہ گژھِ؟ ادغام ناقص۔ اور نوٗن ییٚلہِ مشدد بنیو، تَتہِ چھُ نا پانے غنہ اکمل گٔژھتٕے۔ اور ادغام کیٛاہ چھُ ییٚتٮ۪ن؟ لسعيها، لسعيها راضية، راضية۔ نعم، ضاد۔ اور اخفاء، یعنی وقف بالابدال۔ ہاس منٛز گژھِ تبدیل۔ في جنة عالية۔ اَتٮ۪ن کۄس مد چھِ؟ فی۔ مدِ طبیعی، مدِ اصلی۔ في جنة عالية۔ یہِ چھِ جنہ نوٗن مشدد۔ اَتٮ۪ن کیٛاہ گژھِ؟ غنہ الاکمل۔ پرٛٮ۪تھ نوٗن تہٕ میم مشدد پٮ۪ٹھ کیٛاہ گژھان اَسہِ سجاد صٲب؟ غنہ اکمل۔ یعنی سُہ گوٚژھ بوٚڑ غنہ۔ في جنة عالية۔ لا تسمع فيها لاغية۔ فيها عين جارية۔ بیٚیہِ پرو۔ فيها۔ کٔژ مدِ اصلی چھِ اَتھ منٛز؟ زٕ۔ فيها۔ چھِنہ؟ نعم۔ عین، عین، صفت لین۔ عين جارية۔ اخفاء گژھِ اَتٮ۪ن۔ نعم۔ فيها سرر مرفوعة۔ را گژھِ پوٚر کِنہٕ باریٖک؟ پوٚر، کیٛازِ را ساکن برونٛہہ چھِ زبر۔ نعم۔ مرفوعة۔ وأكواب موضوعة۔ وأك، کیفس پٮ۪ٹھ صفتُ ہمس گژھِ نا اَتھ پٮ۪ٹھ۔ پتہٕ اَتھ چھِ اَمہِ پتہٕ صفتُ شدت، یہِ چھُ آواز بند کران، مگر شاہ چھِس أسۍ یَلہٕ ہاوناوان۔ وأكواب موضوعة۔ یِم کیٛاہ سوٗزِ یَتَس یِمَن کیفَس منٛز چھِ بس یِمَے زٕ صفتہٕ۔ پرٛٮ۪تھ، اَتھ کٔژ صفت چھِ؟ اَکھ چھِ صفتُ ہمس تہِ چھَس، صفتُ شدت تہِ چھَس، صفتُ استفال تہِ چھَس، چھِنہ؟ یعنی باریٖک والٮ۪و حروفو منٛز۔ صفتُ انفتاح تہِ چھَس، اطباق چھَس نہٕ کینٛہہ، انفتاح چھَس، اور صفتُ اصمات چھَس، صفتُ اصمات چھَس۔ نہ۔ پرٛٮ۪تھ کُنہِ حرفَس چھِ آسان یِم، یعنی پانٛژھ صفتہٕ، پَتہٕ یِم غیر متضاد چھِ، تِمَن ہٕنٛدۍ تِم صفتہٕ گژھٮ۪س پَتہٕ ایڈ۔ نہ۔ وأكواب، بیٚیہِ، وأكواب موضوعة۔ ونمارق۔ میم باریک صاد پوٚر۔ مصفوفة۔ وزرابي۔ وٕچھِو، زاے صفت لین۔ وزرابي۔ راتھٕے پٲٹھۍ ٲسۍ نبر، ییٚلہِ یا مشدد آسہِ، تَتہِ گٔے أسۍ نبر، یعنی سٹرس۔ وزرابي مبثوثة۔ با آو ساکن، منٛزس آو۔ کُس قلقلہ گژھِ؟ صغرى، یا سلام، فتح اللہ علیکم، نعم۔ وزرابي مبثوثة۔ أسۍ پروا مبثوثة کِنہٕ مبثوثة؟ یعنی صغرى گژھِ ییٚتہِ لۄکُٹ قلقلہ، نعم۔ أفلا ينظرون۔ ينظرون۔ اخفاء حقیقی گژھِ حض؟ غنہ ناقص، غنہ کاملہ۔ أفلا ينظرون إلى الإبل۔ اتٮ۪ن چھِ ہمزہس تہِ کسرہ، باہس تہِ کسرہ، یعنی زیر، لامس تہِ کسرہ، امیُک ادا کرُن حق۔ إلى الإبل كيف، صفت لین، كيف خلقت۔ تاہس پٮ۪ٹھ گژھِ صفت، ہمز گژھِ اَنُن۔ خلقت۔ اور اتٮ۪ن کُس وقف چھُ؟ وقف بالسکون۔ اسہِ ما دِژ یہِ سکون، اتھ چھِ پننی سکون۔ وإلى السماء مد کس چھُ ییٚتٮ۪ن؟ متصل، یا سلام۔ کیازِ؟ الف برونٛہہ چھُ زبر، گوٚو مدِ، حرفِ مد چھُ اَسہِ، مگر تَمہِ پتہٕ آیہِ ہمزہ، مقبول صٲب، أتھۍ کلمس منٛز آیہِ نا؟ وإلى السماء کس، کوتاہ گژھِ طول اتٮ۪ن؟ توسط او فوق التوسط، یعنی ژور یا پانٛژھ حرکاتن برابر۔ نعم۔ كيف رفعت وإلى الجبال كيف نصبت، نصبت وإلى الأرض، وإلى الأرض كيف سطحت۔ سُ، سین، سطحت۔ بیٚیہِ تہِ یہِ آیت نظر۔ وإلى الأرض۔ ہمزہ باریک، را مگر پوٚر۔ الأر، ا، یہِ چھُ باریک تہٕ پوٚر چھُ وَسُن، پَتہٕ چھُ بیٚیہِ دۄد پوٚر۔ وإلى الأرض كيف سطحت۔ فذكر إنما أنت إن، کُس غنہ گژھِ؟ اکمل، کیازِ نون مشدد۔ إنما، کس مد آیہِ؟ مد منفصل ہے، ہے نا؟ کیازِ حرفِ مد پتہٕ چھُ کتہِ یہِ ہسا یہِ سبب مد، یعنی ہمزہ بیٚیِس کلمس منٛز۔ أنت مذكر، مذكر۔ را گژھِ پوٗرٕ کِنہٕ باریک؟ باریک گژھِ، کیازِ را ساکنہٕ، ہاں۔ را ساکنہٕ برونٛہہ چھُنہٕ، مطلب، وۄنۍ را بنیو اَسہِ ساکن، تَمہِ برونٛہہ چھِ کسرہ گژھِ۔ تہٕ اگر أسۍ ییٚتٮ۪ن کرو وقف بال، اگر وقف بالروم کرو، مثال کِتھ پٲٹھۍ گژھِ سُہ؟ مذكر، مذكر۔ تیٚلہِ گژھِ ون تھٲڈ کمیُک پیش۔ پر اَسہِ وٕنکیٚس سُہ کَتٮ۪ن؟ لست عليهم، لست عليهم۔ ییٚتٮ۪ن تھاوُن خیال، میٖم ساکن پتہٕ آو با۔ میٖم ساکن پتہٕ یی با، تتٮ۪ن کیٛاہ گژھِ؟ اخفاء شفوی۔ لست عليهم بمصيطر۔ عليهم، میٖم پرو نہٕ کِتھ پٲٹھۍ؟ یِتھ پٲٹھۍ نارملی پران چھِ۔ عليهم بمصيطر۔ میٖم صٲحِبُ دا با، اَتٮ۪ن گژھِ اِخفاء شفوی۔ کیٛاہ کَرو؟ میٖم پَرنہٕ وِزِ گژھِ نہٕ پۄختہٕ رٕٹھ وٕٹھ پانہٕ ؤنۍ رَلٕنۍ، اَتھ گژھِ تھوڑا گیپ روزٕنۍ پانہٕ ؤنۍ، یعنی اِخفاء شفوی گژھِ۔ یِتھ پٲٹھۍ أسۍ نوٗنَس پٮ۪ٹھ کَرو اِخفاء، البتہ نستہِ کہِ غُنہ کِنی یہِ پوٗرٕ پَرنہٕ، اور اَتھ پٲٹھۍ کیٛاہ گژھِ اَتٮ۪ن؟ اِخفاء شفوی۔ یہِ کوتاہ گژھِ؟ غُنہ کاملہ۔ بیٚیہِ پَرو یہِ، علیہم بمصیطر۔ یُس یہِ صاد چھُنہ صاد، اگر تُہۍ وٕچھِو، اَڑٮ۪ن جایَن چھُ آسان لیکھِتھ سیٖن تہِ پَتہٕ سۭتۍ، وٕچھمُت چھُو تۄہہِ؟ اَسہِ چھُ آسان قرآنَس اندر یِم اَسہِ، مطلب، حفص عن عاصم چھِ، یُس أسۍ رِوایت چھِ پَران، تَتھ منٛز چھِ آسان یِم اَسہِ ژور، یَتھ چھِ أسۍ وَنان یبسط و اخواتہا، یبسط و اخواتہا۔ یعنی عرب ٲسۍ اَتھ قبیٖلہٕ پَران، اَصٕل چھُ یہِ سیٖن آسان، بسط، بسط، بی، با، سیٖن تہٕ تا۔ مگر عربن منٛز ٲسۍ کینٛہہ قبیٖلہٕ، تِم ٲسۍ دَپان، ہے، یہِ چھُ تا چھُنہ، تا چھُ پوٗرٕ لفظ، توے حظ، یَتھ وَنان چھِ تا۔ اور بیٚیہِ چھُ یہِ مطبقہ تہِ، حروفِ مطبقہ منٛز، حروفِ مطبقہ، یعنی اطباق یَتھ پٮ۪ٹھ گژھان چھُ مفعول۔ گوٚو، یہِ ہسا چھُ واریاہ موٚٹ لفظ۔ اَمہِ کہِ وجہ یُس سیٖن چھُنہ، تِم ٲسۍ اَتھ منٛز کَتھ منٛز تبدیٖل کران؟ صادس منٛز۔ تِم ٲسۍ پَران، أڑۍ ٲسۍ پَران اَتھ منٛز کیٛاہ؟ بسطہ۔ کیٛاہ ٲسۍ پَران؟ بسطہ۔ یُس اَسہِ یہِ یِوان چھُ کَتھ سورہ مبارکس اندر، سورۃ البقرٕچ آیت نمبر 245 چھِ اَسہِ یہِ۔ بسطہ۔ یعنی سیٖنس پٮ۪ٹھ چھُ آسان، چھُ لیکھِتھ یہِ صادس سۭتۍ، تہٕ مگر اَتھ پٮ۪ٹھ کِنۍ کیٛاہ چھُ آسان لیکھِتھ؟ سیٖن۔ اور یِتھے پٲٹھۍ چھِ بیٛاکھ اکھ یِوان، یَتھ منٛز اَسہِ یہِ اللہ تعالیٰ سُنٛد قولِ مبارک چھُ، اکھ چھُ یبسط یِوان اَسہِ، سوری، یُس یہِ چھُنہ یبسط، یہِ وٕنکیٚس ووٚن تۄہہِ، یبسط۔ یہِ چھُنہ بسط یبسط، یہِ چھُ کُنُے معنی، ماضی تہٕ مضارع۔ اور ماضی چھُ آمُت اَسہِ یہِ کَتھ منٛز؟ عفواً، مضارع چھُ اَسہِ آمُت یہِ سورۃ البقرہس اندر 245 آیت نمبر۔ اَتھ پٮ۪ٹھ تہِ چھُنہ تیٚلہِ لیکھِتھ یبسط، پَتہٕ چھُ آسان سیٖنس پٮ۪ٹھ کِنۍ کیٛاہ لیکھِتھ؟ سوری، صادس چھُ آسان لیکھِتھ یبسط، مگر پٮ۪ٹھ کَنۍ کیٛاہ چھُس لیکھِتھ؟ سیٖن۔ یہِ گٔے اکھ۔ دوٚیِم چھُ آسان اَسہِ تَتھ منٛز بسطہ، یہِ چھُ سورۃ الاعراف آیت نمبر 69۔ تَتھ چھُ آسان لیکھِتھ با صاد طا طہا، مگر سیٖن کَتٮ۪ن آسہِ لیکھِتھ؟ پٮ۪ٹھ کَنۍ۔ یِمن دۄن جاین مُتعلق چھُ کیٛاہ تھاوُن خیال؟ ییٚلہِ صاد بسطہ لیکھِتھ چھُ یہِ صادس سۭتۍ دۄنوَے، مگر سیٖن کَتٮ۪ن چھُ لیکھِتھ؟ پٮ۪ٹھ کَنۍ۔ دَپُن گژھِ، اَتھ کیٛاہ چھُ تیٚلہِ پَرُن اَسہِ؟ سِنہٕ سۭتۍ۔ اَمِچ یۄس اغلب قرات چھِ، سۄ کیٛاہ چھِ؟ سِنہٕ سۭتۍ۔ أسۍ کیٛاہ پَرو؟ بسطہ۔ کیٛاہ؟ یا سِنہٕ سۭتۍ۔ یبسط۔ اور یُس ترٛیٚیِم لفظ چھُ اَسہِ، یُس اَسہِ قرآنِ کریٖمُک یِوان چھُ، سُہ چھُ اَسہِ یِوان اَتھ اندر مسیطرون، سورۃ الطور، آیت نمبر 17۔ سورۃ الطور، آیت نمبر 17۔ تَتھ کیٛاہ چھُ لیکھِتھ؟ المسیطرون۔ چھُ یہِ سِنہٕ سۭتۍ یِہوٚے، یعنی سِنہٕ سۭتۍ مسیطر، یعنی غلبگی۔ مگر سیٖن چھُ آسان کَتہِ لیکھِتھ اَتھ تَلہٕ کَنۍ؟ تَلہٕ کَنۍ۔ مسیطرس چھُ کَتہِ لیکھِتھ سیٖن؟ وٕچھِو، ہۄتھ اوس لیکھِتھ بسطہ تہٕ یبسط اوس سیٖن کَتٮ۪ن؟ کٔتھۍ پٲٹھۍ تھزر کٔمِس چھُ؟ سیٖنس ہا کِنہٕ صادس وۄنۍ؟ خلاص، گوٚو سیٖنٕے پَرُن۔ یَتھ تھزر چھُ سُے پَرُن۔ یبسطس منٛز چھُ لیکھِتھ سیٖن کَتٮ۪ن؟ بۄنہٕ کَنۍ۔ ییٚلہِ بۄنہٕ کَنۍ آسہِ سیٖن لیکھِتھ، دوٚپُکھ، ہے، اَتھ ہسا چھُ تۄہہِ اختیار، تُہۍ سیٖن، یعنی سکوٗن، یعنی یہِ سیٖن کِس سۭتۍ پٔرۍتو یا صاد سۭتۍ پٔرۍتو۔ مثال کے طور پر، یُس آیت چھِ اَسہِ، سۄ چھِ اَسہِ، أم عندهم خزائن ربك أم هم المصيطرون۔ تَتھ اگر أسۍ صاد سۭتۍ تہِ پَرو تُہۍ، أم هم المصيطرون۔ تہٕ ژوٗرِم چھُ کہِ یِہوٚے اَسہِ، بمصيطر، یا یَتھ چھُ اغلب کَمہِ سۭتۍ پَرُن؟ صرف صادٕ سۭتۍ۔ کَمہِ سۭتۍ چھُ پَرُن اَسہِ؟ کَمہِ سۭتۍ چھُ پَرُن حظ؟ صادٕ سۭتۍ۔ یعنی بسط یبسط سِنہٕ سۭتی یوت، تہٕ مسیطرون جواز چھُ سیٖن پٔرۍتوس، صاد پٔرۍتوس، اور یہِ سورۃ الغاشیَس اندر چھُ یِوان بمصيطر، اَتھ گژھِ کَمہِ سۭتۍ یوت پَرُن؟ صادٕ سۭتۍ یوت پَرُن۔ اور یِم چھِ اَسہِ، مطلب، یہِ یِوان۔ اور بیٚیہِ چھِ اَسہِ اَکھ لفظ یِوان، اگر تۄہہِ وٕچھمُت آسِوٕ، سورۃ یوسفَس منٛز چھِ اَسہِ اَکھ آیت یِوان، تھوڑا کَرو سۄ بیان، تِژٕے ہَن، تہٕ باقٕے چھِ اَسہِ یہِ سورہ وٕنکیٚس مۄکلہِ اَسہِ اِنشاءاللہ۔ سورۃ یوسفَس منٛز چھِ اَسہِ یِوان، ما لك لا تأمنا۔ یہِ چھِ یِتھ پٲٹھۍ تَتہِ وٕچھان اکثر لیکھِتھ۔ تَ، تے ہمزہ، تَ، یہِ لیکھٕ بہٕ ییٚتھَس۔ یہِ لیکھٕ تہٕ بہٕ تہِ ضروٗرت یِژٕے ہَن چھِ اختیار۔ نہ۔ یہِ چھُ سورۃ یوسفَس اندر اَسہِ۔ ما لك لا تأ یِتھ پٲٹھۍ چھِ یہِ۔ تمنا۔ تۄہہِ چھُ پتہ اصلی کیٛاہ چھُ یہِ؟ اصل چھُ یہِ لفظ تمنُ نا۔ اصل کیٛاہ چھُ لفظ؟ تمنُ نا۔ چونکہ میٖم تہِ چھُ حرفِ غنہ، چھُنہٕ حظ؟ نوٗن تہِ چھُ حرفِ غنہ، چھُنہ خیشومی؟ نوٗن تہِ چھُ حرفِ غنہ۔ ییٚلہِ ترٛےٚ غنہ وٲلۍ لفظ چھُنہ یِوان، حالات چھِ تھوڑا۔ اتھ منٛز کیٛاہ چھُ؟ چونکہ اتھ منٛز چھِ أسۍ اکھ قرات، اُکُن تھٲیِو نظر سٲری، اصل چھُ یہِ آسان۔ مطلب یہِ کَمہِ منٛز چھُ درٛامُت؟ تمنُنا۔ مگر أسۍ کیٛاہ چھِ وۄنۍ اتھ کران؟ ییٚلہِ ترٛےٚ لفظ یِکوَٹے، لفظ ٲسۍ یِکوَٹے، یہِ کتھ منٛز گوٚو تبدیٖل اَسہِ؟ تمنا ہس اندر۔ اتھ منٛز چھِ أسۍ آسان اکھ قاری، اکھ چھِ اَسہِ یِمن 10 مشہوٗر قاریو منٛز، تٔمِس چھِ آسان ابو جعفر، ابو جعفر رحمہ اللہ۔ تِمن نِش چھِ، تِم چھِ اتھ پران تمنا۔ کیٛاہ پران چھِ تِم؟ تمنا۔ کُس پران چھُ؟ ابو جعفر۔ مگر یہِ چھِنہٕ مطلب غٲلب قرات کِہیٖنۍ۔ مگر یُس اَسہِ مشہوٗر چھُ ماشاء اللہ روایت نافع عن قالون تہٕ بیٚیہِ ورش، تِمن نِش کِتھ پٲٹھۍ چھُ؟ بیٚیہِ حضرت یُس اَسہِ روایت حفص عن عاصم چھُ، اور بیٚیہِ چھُ اَسہِ مشہوٗر بیٛاکھ آسان دوری، امام دوری رحمہ اللہ، یُس عن ابن عامر چھُ۔ تِمن نِش کٲنٛسہِ، یِمن ترٛٮ۪ن نِش بٔڑ یۄس مشہوٗر، کیٛازِ یِمن ترٛٮ۪ن ہٕنٛز قرات چھِ زیادٕ مطلب ممالک اسلامیہ منٛز کٲنٛسہِ زیادٕ چلان۔ اکھ چھَنہٕ اَسہِ یِہوٚے روایت نافع، یۄس اَسہِ قالوٗنس سٕنٛدِ ذٔریعہٕ تہٕ ورشہِ سٕنٛدِ ذٔریعہٕ چھِ، اور بیٚیہِ چھِ اَسہِ امام حفص سٕنٛدِ، یۄس اَسہِ عاصم سٕنٛدِ، یۄس یہِ نہٕ یہِ امام حفصن چھِ وٲژمٕژ، یۄس اصلی کٔمۍ سٕنٛز؟ امام حفص سٕنٛدِ ذٔریعہٕ چھِ عاصم رحمہ اللہ سٕنٛز، اور بیٚیہِ چھِ امام دوری، یۄس اصلی چھِ ابن عامر رحمہ اللہ، تِہنٛدِ، تِم ٲسۍ تٔمِکۍ اُستاد ابن عامر۔ اور تِمن نِش کیٛاہ چھُ، کِتھ پٲٹھۍ پرو؟ وٕچھ، اتھ منٛز چھِ اَسہِ یِوان پرنٕکۍ طریٖقہٕ زٕ۔ اکھ گوٚو پٔرِتھ یِتھ پٲٹھۍ، تتھ چھِ أسۍ پران، یُتھ پۄکھ تھٲیزیو مےٚ کُن ذہنس۔ أکِس منٛز چھِ أسۍ کران اشمام، کیٛاہ چھُ گژھان؟ سُہ گوٚو یِتھ پٲٹھۍ۔ وٕچھ، یہِ چھُنہ یِتھ پٲٹھۍ، أسۍ کِتھ پٲٹھۍ پرو یہِ؟ تمنا۔ نہ، تۄہہِ کوٚر اشمام۔ وٕچھِو، وٕٹھن کیٛاہ؟ نوٗنُک کوٚر مےٚ غنہ، مگر وٕٹھو سۭتۍ کوٚر مےٚ پیشُک اشمام۔ تمنا۔ تمنا۔ من پران پران کیٛاہ کوٚر مےٚ؟ وٕٹھن پیش۔ تہٕ اصل کیٛاہ توٚر فِکرِ کینٛہہ؟ یُس أچھن أمِس مطلب نہ نظر چھِ، سُہ ییٚلہِ وٕچھِ دَپہِ ہے اَتٮ۪ن چھُ تیٚلہِ اوسمُت یہِ تمنُنا۔ تمنا۔ تمن، منا۔ مون گژھِ نہٕ گژھُن کینٛہہ۔ زبر چھِ پَرٕنۍ۔ تمنا۔ یہِ گوٚو اکھ۔ اور دوٚیِم چھُ، اگرے بہٕ اتٮ۪ن روم پرٕ، کیٛاہ پرٕ؟ روم پرٕ۔ تیٚلہِ کِتھ پٲٹھۍ پرٕ بہٕ؟ ما لك لا تأمننا۔ تیٚلہِ یہِ تہِ چھُ صحیح۔ تأمننا۔ کیٛاہ؟ تیٚلہِ گژھِ سُرت گژھٕنۍ، بیٚیہِ خفافت گژھٕنۍ پٲدٕ۔ تأمننا۔ تأمننا، نوٗن کینٛہہ۔ تیٚلہِ ما کوٚر مےٚ اتٮ۪ن یہِ ہسا یہِ روم کِہیٖنۍ؟ یہِ چھُ مےٚ پرُن پیش کٔژِم حصہٕ؟ ترٛیٚیِمِس۔ ما لك لا تأمننا۔ چھُنہ سورہ یوسف یہِ؟ گوٚو یِتھ پٲٹھۍ پَرو أسۍ یہِ۔ کیٛاہ چھِ آیتن؟ قالوا يا أبانا ما لك لا تأمنا على يوسف۔ اور بیٛاکھ طریٖقہٕ کِتھ پٲٹھۍ پَرو وۄنۍ؟ قالوا يا أبانا ما لك لا تأمننا على يوسف۔ دۄنوَے چیٖز چھِ صحیح۔ تأمننا، تأمنا على يوسف۔ ٹھیٖک چھا؟ یہِ مۄکلو یہِ اکھ سورہ۔ بلکہِ ییٚتٮ۪ن پٔرِتھ یِم چھِ زٕ آیتہٕ، وۄنۍ ترٛےٚ آیتہٕ۔ لست عليهم بمسيطر۔ صاد پوٗرٕ۔ لست عليهم بمسيطر۔ اخفاء شفوی کوٚروٕ تۄہہِ؟ لست عليهم بمسيطر۔ إلا من تولى وكفر۔ تولى وكفر۔ فيعذبه الله العذاب الأكبر۔ فيعذبه الله العذاب الأكبر. نعم، یُس یہِ فيعذبه الله، فيعذبه الله، اسم الجلالہ لام تَمہِ پتہٕ پوٗرٕ، فيعذبه الله العذاب الأكبر. اللہ، لامس پٮ۪ٹھ طوالت کینٛہہ۔ فيعذبه الله العذاب الأكبر. إن إلينا۔ إن پٮ۪ٹھ غنہ اکمل۔ إن إلينا إيابهم. ثم۔ وٕچھِو، انس پٮ۪ٹھ تہِ آو غنہ اکمل، تہٕ یتھ آیتہِ کِس ابتداہس پٮ۪ٹھ تہِ آو میم مشدد غنہ اکمل۔ ثم إن علينا حسابهم۔ حسابهم۔ نعم، یِتھ پٲٹھۍ چھِ أسۍ کرٕنۍ کوٗشِش پوٗرٕ قرآنِ کریٖمس، مطلب، وارٕ وارٕ طریٖقہٕ سان ادا کرنہٕ سۭتۍ، تاکہِ انشاءاللہ آز گژھن زٕ غلطی، مے بی پگاہ گژھِ اکٕے، یا آز گژھن 10 غلطی، پگاہ گژھن نو، کٲلۍکٮ۪تھ گژھن انشاءاللہ ٲٹھے۔ مگر مُراد چھُ قرآن تیٚلی گژھِ کلیئر سٲنۍ قرات صحیح، ییٚلہِ کیٛاہ أسۍ کرو حضرت، ییٚلہِ أسۍ کوٗشِش تہٕ کوٗشِش پرو تہٕ پرو، پرو تہٕ پرو، نتہٕ کرو أسۍ قرآن الحمدللہ تزکش تۄہہِ مۄکلیو کورس، رۄبس کُن شُکر، شُکر الحمدللہ، تہٕ تیٚلہِ چھُ یہِ پٔرِتھ حظ۔ گوٚو یہِ چھُ کرُن تطبیٖق۔ تہٕ هذا وصلى الله على النبي الكريم وعلى آله وصحبه أجمعين۔ اور پگاہ آسہِ انشاءاللہ المستعان امتحان۔ چھا ٹھیٖک حظ؟ امتحان چھُ واریاہ آسان۔ تہٕ چھا ٹھیٖک حظ؟ پگاہ چھُ سارنٕے بچن یُن، کیازِ پگاہ چھُ نا جمعہ، جمعۃ المبارک۔ پگاہ آسہِ امتحان تہِ، مختصر امتحانان آسہِ، ٹِک مارکس، یعنی مارکنگ آسہِ، یعنی یہِ مارک آسہِ کرُن تۄہہِ، یتھ پٮ۪ٹھ چھُ نا آبجیکٹو ٹایپ کوسچنز ونان، تہٕ MCQ ٹایپُک آسہِ انشاءاللہ۔ تہٕ چھا ٹھیٖک؟ پگہٕے چھُ فاینل امتحان، سُے رٹہِ سرٹیفکیٹ یُس پگاہ وارٕ کارٕ یی۔ أسۍ کرو میسیج تہِ ہُتھ اندر، تہٕ انشاءاللہ چھا ٹھیٖک حظ؟ تہٕ تۄہہِ چھُنہٕ کِہیٖنۍ اَنُن سۭتۍ، تۄہہِ چھُ اَنُن زیادٕ کھۄتہٕ زیادٕ پین یا پینسل تہِ أنۍزیو سۭتۍ۔ تہٕ چالاک لٔڑکہٕ چھِ پینسل اَنان گۄڈٕ سۭتۍ، پَتہٕ دَپان اگرے غلط گژھِ، پَتہٕ نہٕ ہناو تہٕ پَتہٕ ہُہ۔ ییٚلہِ گۄڈَے تھوٚو پینسل برونٛٹھ کٔڑِتھ تہٕ پَتہٕ چھُ سۄ ہِشی کَتھا۔ آ، جزاک اللہ، بِلکُل، اَہَن حظ۔ پَگاہ آسہِ اِنشاءاللہ، تہٕ پَگاہ کَرو سرٹیفکیٹ ہٕنٛز تہِ اجرا بإذن اللہ۔ سُہ گژھِ پَتہٕ کٲلۍ کٮ۪تھ تہٕ بہرحال پَگاہ چھُ اِمتِحان، چھا؟ جزاکم اللہ خیر، ٹھیٖک؟ جزاکم اللہ وحیاکم اللہ، اللہ یبارک فیکم۔ اللہ تعالیٰ چھِ أسۍ دُعا کران کہِ رۄب کٔرِن انتظامیہس ہر ایمان کہِ لحاظہٕ خیر و عافیتس اندر یہِ ہسا یہِ شٲمِل حال، کیازِ یِمو اَسہِ یِہنٛدِ وساطت ماشاء اللہ تبارک اللہ یہِ اہم اکھ مرحلہٕ تعلیٖم ہُنٛد اَسہِ ییٚتٮ۪ن پانہٕ ؤنۍ یِمو فراہم کوٚر اَسہِ عطا، وقت تہِ، جگہ تہِ، اِکوِپمنٹس تہِ، باقٕے سارے سہوٗلات۔ اللہ تعالیٰ کٔرِنکھ دُنیہٕچ تہِ آبٲدی عطا، آخرتٕچ تہِ آبٲدی عطا۔ اور ماشاء اللہ اَسہِ چھُ الحاج غلام رسول موری صٲب ماشاء اللہ، یِم تازٕ تازٕ حج بیت اللہ پٮ۪ٹھ آمٕتۍ چھِ اور تَتِچ تھکاوٹ مدِ نظر آسنہٕ باوجوٗد أسۍ چھِ ماشاء اللہ ییٚتٮ۪ن ریکارڈنگ کران۔ اللہ تعالیٰ بنٲیِن یہِ سانہِ خٲطرٕ تہِ، یِہنٛدِ خٲطرٕ تہِ، یہِ ہسا یہِ پننہِ وجہہِ الکریٖم خٲطرٕ، یِمن بنٲیِن توشہِ آخرت تہِ۔ اور پرناون وٲلِس، پرن والٮ۪ن، ریکارڈنگ کرن والٮ۪ن مہ ٲسِن کُنہِ قٕسمُک اتھ منٛز یا رب دُنیٲوی اغراض، کُنہِ قٕسمُک ریا، کُنہِ قٕسمُک فِسق، یہِ سورُے تھٲیزیو پننہِ دربارٕ قبوٗل۔ اور یتھ اندر یُس تہِ خٲر چھُ، تتھ اندر کٔرۍزیو شٲمِل حال یا رب۔ اور یہِ کینٛژھا وننس منٛز غلط گوٚو، سُہ گوٚو ذاتہٕ کہِ طرفہٕ، شیطان سٕنٛدِ طرفہٕ تہٕ ذاتہٕ کہِ طرفہٕ۔ تہٕ یہِ کینٛژھا خٲر آو بیان کرنہٕ، تہِ اوس سورُے رحمان سٕنٛدِ طرفہٕ۔ اللہ تعالیٰ تھٲیِن أسۍ محمد صلی اللہ علیہ وآلہ وسلمن ہُنٛد شفاعت، سفٲرِش نصیٖبس محشر کِس میدانس منٛز یا رب۔ تِہنٛدِ دستِ مبارکہٕ چیٚزیو حوضِ کوثرٕچ تریش اور ہمسایہِ گِری کٔرۍزیو فردوس الاعلیٰ ہس منٛز تہِ نصیٖبس محمد صلی اللہ علیہ وسلمن تہٕ اہلِ بیتن ہٕنٛز، صحابہ کبارن ہٕنٛز علیہم الصلوۃ والسلام۔ اور یا رب پنُن دیٖدار کٔرۍزیو نصیٖبس۔ اَسہِ بنٲیزیو یا رب اہل القرآنو اندرٕ، یِم اہل اللہ یعنی اہلک خاصہ چھِ آسان، یعنی مخصوٗص یِم بندٕ تُہنٛدۍ چھِ، یِمن رسول اللہ صلی اللہ علیہ وسلم ووٚنمُت، تِم چھِ تِم اصحاب القرآن، حفاظ قرآن چھِ آسان اور بیٚیہِ سۭتۍ سۭتۍ حفظ چھِ کران۔ یا رب، اَسہِ دِیِو صحیح پٲٹھۍ حفظ کرنُک توفیق سانٮ۪ن طلابن تہِ، اور یہِ بنٲیِو سانہِ خٲطرٕ، سانٮ۪ن والدینن خٲطرٕ، سانٮ۪ن بچن خٲطرٕ، رشتہٕ دارن خٲطرٕ تہِ دُنیا آخرت چہِ خٲر خواہی ہُنٛد سبب۔ آمین۔ هذا وصلى الله تعالى وسلم وبارك على محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.